افسوسناک صورتحال، اکثر یِم اَمِکۍ شکار چھِ، تِہنٛز عمر چھِ 12 ؤری علاوٕ پٮ۪ٹھ 32 ؤری تام۔ 12 ؤری علاوٕ پٮ۪ٹھ کوٗتاہ؟ 32 ؤری تام۔ أمۍ نشن مارنوو نیٚچو، مول تہِ تہٕ موج۔ شکایت چھِ یِوان، بیٚنٮ۪ن ہُنٛد مہر آو ژوٗرِ، مٲلۍ سُنٛد ATM آو غلط استعمال، گرس منٛز آیہِ انوٲٹر ژوٗرِ نِنہٕ تِمن گوٚبرن ہٕنٛدۍ ذٔریعہٕ، یِمن نہٕ شامن بوتل میج کینٛہہ۔ یہِ تہِ چھِ کٔشیٖرِ متعلق انفارمیشن۔ بوٚڑ اکھ آفیسر گُزریو، تٔمِس ییٚمہِ ساتہٕ CP fund, GP fund, باقٕے کینٛہہ تام توٚر، سُہ اوس اِن کرورز، کُنُے نیٚچوٗ اوس۔ تٔمِس ویژیو نہٕ ماجہِ ہُنٛد، تٔمۍ واتنٲو یہِ افسر باے بیٚچھنس۔ تمہِ انداز اوس سُہ اتھ اندر مبتلا۔ مبارک چھُ ایڈمنسٹریشنس، مبارک چھُ جموں کشمیر پولیسس، مبارک چھُ LG گورنمنٹس، مبارک چھِ باقین ڈسٹرکٹ ایڈمنسٹریشنس، یِمو نشس متعلق سۄ مُہِم چھیڑ یۄس قابلِ مبارک چھِ۔ کیازِ؟ أمۍ نشن کٔر سٲنۍ بستی تباہ تہٕ سٲنۍ جوان تباہ تہٕ ڈسٹرکٹ اننت ناگس منٛز یۄس ڈسٹرکٹ ایڈمنسٹریشن چھِ، یِمو راتھ سٲنۍ ذمہٕ دار تہِ نی بُلٲیِتھ، یِمو باقٕے تنظیٖمن ہٕنٛدۍ ذمہٕ دار نی بُلٲیِتھ، اسہِ سٲدِو اتھ منٛز۔ أسۍ چھِ کمپلیٹ تۄہہِ سادن وٲلۍ۔ تۄہہِ کاؤنسلنگ آسہِ ضروٗرت، تۄہہِ سیمینار آسہِ ضروٗرت، تۄہہِ یِمن جوانن متعلق کانٛہہ پروگرام آسہِ ضروٗرت، we will cooperate you in every respect۔ مگر یہِ نشہٕ گژھِ ییٚمہِ وادی منٛز ختم گژھُن۔ اتھ نشس گژھِ نہٕ جاے یِنۍ دِنۍ۔ یِم شراب دُکان چلان چھِ، یِم أنٛدٕرۍ أنٛدٕرۍ پولٹری فارمن منٛز شراب سپلائی کران چھِ، تِمن تہِ گژھِ قدغن لگاونہٕ، تِمن تہِ گژھِ قدغن لگاونہٕ یِنۍ۔ آ، أسۍ چھِ ییٚمہِ کتھِ ہٕنٛز پژھ تھاوان، اگر ایڈمنسٹریشن یژھِ، وِدِن نو ٹایم گژھِ یہِ سورُے سوسایٹی منٛز ختم۔ أسۍ چھِ زانان، البتہ آز چھِ تمہِ انداز ایڈکشن گٔمٕژ کہِ یِم چھِ پنُن پان کران انتہٲئی زیادٕ قباحتس اندر، مصیبتس اندر تہٕ مسٲیلن اندر پیش۔ یِم چھِ بعضے مٲلِس ماجہِ تہِ مار پیٖٹ دِوان، اگر نہٕ رۄپیہِ 10 دِنکھ نشہٕ خٲطرٕ۔ یِم چھِ بعضے بلیڈ سۭتۍ پنُن جسم کران زخمی۔ یِم چھِ بعضے پنُن بُتھ ژٹان پننیو نمو سۭتۍ، ییٚلہِ أمِس نشہٕ وٲلِس نشہٕ میلہِ نہٕ۔ ہاں، امہِ خٲطرٕ چھِ سینٹر کھولنہٕ آمٕتۍ، تِمن اندر گژھن یِم بچہِ ایڈمٹ یِن کرنہٕ۔ تمہِ خٲطرٕ گژھِ باضٲبطہٕ طور یِنہِ اتھ سلسلس اندر مُہِم چلاونہٕ۔ اور اتھ سلسلس اندر یِم گامن ہٕنٛدۍ زِٹھۍ، قصبن ہٕنٛدۍ زِٹھۍ، اتھ سلسلس اندر یِم گرن ہٕنٛدۍ زِٹھۍ، تُہۍ مہٕ تھٲیِو سورُے جموں کشمیر پولیسس مٹہِ، تُہۍ مہٕ تھٲیِو سورُے علماہن مٹہِ، تُہۍ مہٕ تھٲیِو سورُے ایڈمنسٹریشنس مٹہِ۔ والدین نِبٲیِن پنٕنۍ، تِم کٔرِن چیک، میون نیٚچو کٔمِس سۭتۍ چھُ، میٲنۍ کوٗر کٔمِس سۭتۍ چھِ پکان۔ اتھ منٛز چھِ کورِ مُلوث، اتھ منٛز چھِ نیٚچی مُلوث، مگر یِمن آیہِ ڈیٖل ترٛاونہٕ۔ گرُک ماحول چھُنہٕ اسلٲمی ماحول۔ مٲلۍ مٲجۍ چھِ پنٕنۍ ذمہٕ دٲری نِش کنارہ کش کوٚرمُت پنُن پان پیش۔ حالانکہ حدیثس منٛز چھُ، "کل مخمر خمر"۔ تُہۍ تھٲیزیو یاد، "کل مخمر خمر"۔ پرٛٮ۪تھ کانٛہہ نشہٕ چھُ شراب کِس حُکمس منٛز۔ سگریٹ تہِ چھُ أتھۍ حُکمس منٛز، تموک تہِ چھُ أتھۍ۔ پننٮ۪ن بچن تہِ کٔرِو سگریٹ چنس منٛز پرہیز، تموک چنس منٛز پرہیز۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ یُس تہِ نشس سۭتۍ وابستہٕ آسہِ، سُہ کتھ حُکمس منٛز چھُ؟ شراب کِس حُکمس اندر۔ کل مسکر حرام، پرٛٮ۪تھ کُنہِ قٕسمُک نشہٕ چھُ، پرٛٮ۪تھ کُنہِ قٕسمُک شراب چھُ۔ اتھ اندر چھُ یِوان چرس، اتھ اندر چھُ یِوان آفین تہِ، اتھ اندر چھُ یِوان براؤن شوگر تہِ۔ اور آز چھِ افسوسناک صورتحال، اکثر یِم امِکۍ شکار چھِ، تِہنٛز عمر چھِ 12 ؤری علاوٕ پٮ۪ٹھ 32 ؤری تام۔ 12 ؤری علاوٕ پٮ۪ٹھ کوٗتاہ؟ 32 ؤری تام۔ أمۍ نشن مارنوو نیٚچو مول تہِ تہٕ موج تہِ۔ شکایت چھِ یِوان، بیٚنٮ۪ن ہُنٛد مہر آو ژوٗرِ، مٲلۍ سُنٛد ATM آو غلط استعمال، گرس منٛز آیہِ انوٲٹر ژوٗرِ نِنہٕ تِمن گوٚبرن ہٕنٛدۍ ذٔریعہٕ، یِمن نہٕ شامن بوتل میج کینٛہہ۔ یہِ تہِ چھِ کٔشیٖرِ متعلق انفارمیشن۔ بوٚڑ اکھ آفیسر گُزریو، تٔمِس ییٚمہِ ساتہٕ CP fund, GP fund, باقٕے کینٛہہ تام توٚر، سُہ اوس اِن کرورز، کُنُے نیٚچوٗ اوس۔ تٔمِس ویژیو نہٕ ماجہِ ہُنٛد، تٔمۍ واتنٲو یہِ افسر باے بیٚچھنس۔ تمہِ انداز اوس سُہ اتھ اندر مبتلا۔ مگر گوٚبرۍ میٲنۍ تھاوان یاد، یُس یہِ وٕنکیٚنس ڈسٹرکٹ ایڈمنسٹریشن چھِ امہِ خٲطرٕ حساس، الرٹ، چوکنا، اسہِ سارنٕے پزِ اتھ سلسلس اندر تِمن کوآپریشن دِنۍ۔ یہِ گژھِ نہٕ منٛدچھُن۔ اگر کانٛہہ بستی منٛز چھُ، سُہ گژھِ کاؤنسلنگ سینٹرس منٛز ایڈمٹ کرُن۔ سُہ پزِ تِمن سینٹرن کُن روانہٕ کرُن، ییٚتہِ تٔمِس امہِ نِش مُفتی چھِ میلان۔ یِم گژھن آیڈینٹیفائی کرٕنۍ، کیازِ کورٮ۪ن ہُنٛد نٮ۪بر نیرُن بنیو مُشکل۔ موج چھنہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ، باغس منٛز چھُنہٕ ہٮ۪کان گٔژھِتھ۔ اکھ انسان چھُ گرن منٛز لبان، اگر سُہ ڈاکٹرس نِش گوٚو، رشتہٕ دارس نِش گوٚو، گرن منٛز گٔے ژوٗر۔ کیازِ گٔے ژوٗر؟ یِم نشہٕ وٲلۍ چھِ گرن منٛز ترام بان ژوٗرِ نِوان، یِم چھِ دارِ پھٕٹراوان، یِم چھِ دروازٕ پھٕٹراوان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ومن شرب مسکرا، ییٚمۍ تہِ کانٛہہ نشہٕ کوٚر، بخست صلاته 40 صباحا، 40 دۄہن ہٕنٛز نماز چھِ أمِس نِش ژٔلراونہٕ یِوان، کمزور کرنہٕ، ییٚمۍ اکہِ لٹہِ کوٚر نشہٕ۔ فإن تاب تاب الله عليه، اگر توبہٕ کوٚرُن۔ البتہ مسجد منٛز یِنہٕ والٮ۪ن کرٕ بہٕ گُزٲرِش، کانٛہہ چھُ روٗدمُت 4 ؤرین امیُک عٲدی، سُہ چھُ مسجد منٛز یِوان، تٔمِس چھُو تُہۍ دولہٕ وٕچھان۔ مسجد منٛز یِتھ کٔرِو تٔمِس پیار و محبتُک کردار۔ ٲسۍتن 10 ؤرین اتھ منٛز مُلوث، ٲسۍتن 20 ؤرین اتھ منٛز مُلوث، اگر آز توبہٕ کوٚرُن، یہِ معاملہٕ چھُ أمِس تہٕ معبوٗدِ برحقس درمیان۔ تُہۍ مہٕ دِیِو یِمن دکہٕ تہٕ دٲلۍ۔